بیٚیہِ چھِ یہِ ہر کٲنٛسہِ دٲدِس گار دوا شکن چھےٚ پتہٕ چھِ تلٕنۍ پتہٕ چھِ ترٛاوٕنۍ تھاوٕنۍ پشناوٕنۍ پتہٕ چھِ اسلام علیکم ورحمتہ اللہ دوستو اسہِ گٔے 5 ؤری گاڈٕ کھیٚوان مگر اسہِ چھُنہٕ پیی گاڈٕ کِتھ پٲٹھۍ چھِ رنٕنۍ دوستو حٲران گٔژھِو تُہۍ ویڈیو وٕچھِتھ یہِ ونہِ پانے یہِ گاڈ کِتھ پٲٹھۍ چھِ رنٕنۍ یہِ گاڈ کتھ سۭتۍ چھِ ترٛاوٕنۍ اتھ سا گژھِ مزٕ اتھ گاڈِ کُس کُس چیٖز چھُ سۭتۍ ترٛاوُن ہے اتھ سا گژھِ مزٕ اتھ کُس مسالہٕ چھُ ترٛاوُن سۭتۍ اتھ مگر دوستو یہِ گاڈ چھِ 500 رۄپیہِ اگر یہِ رنو اتھ گژھِ پتہٕ مزٕ تہِ گژھُن دوستو وٕچھِو تُہۍ ویڈیو یہِ ونہِ پانے اتھ کِتھ پٲٹھۍ گژھِ مزٕ امہِ پتہٕ کرو أسۍ اتھ متعلق مزید کتھ سُہ چھُ واریاہ ضروٗری بوزُن شکن چھےٚ پتہٕ چھِ تلٕنۍ پتہٕ چھِ ترٛاوٕنۍ تھاوٕنۍ پشناوٕنۍ پتہٕ چھِ کرٕ کانٛہہ مُشک ترٛاوان ہاکھ ترٛاوُس پتہٕ تٔتھۍ تیٖلس منٛز پتہٕ تلُن پتہٕ چھُ ترٛاوان تلہٕ گاڈٕ پٮ۪ٹھ ترٛاوان چھُ سیُن یہِ ترٛاوان مُشک ترٛاوان ہاکھ ترٛاوان بیٚیہِ ترٛاوان سورُے مسالہٕ تھاوان دم دیُن پاکھ پتہٕ اَڑِ گٲنٛٹہٕ گژھِ والٕنۍ والٕنۍ پتہٕ پتھر پتہٕ سۄ گژھِ سۄ اصل تتھ ییٚلہِ پتہٕ مُشک ترٛاوان رُوان زیادٕ پہم مرژٕ ترٛاوان زیادٕ پہم نیرِ تتھ گاڑِ پتہٕ مُشک پتہٕ نٮ۪بر اسہِ چھُ نیران نیران اسہِ چھُ نیران اسہِ چھُنہ ییٚتہِ پٮ۪ٹھ لگہِ أسۍ چھِ کانٛہہ 30 رۄپیہِ اسہِ چھِ أسۍ کٲشِر ییٚتہِ پٮ۪ٹھ دۄد زیرو اتھ چھُ شامس بتہٕ اتھ چھُ ترٛاوٕنۍ تمام مسالہٕ تہٕ پتہٕ چھِ گژھان گاڈ اصل یِہوے ترٛاوُن بٕڑٕ ٲل ترٛاوٕنۍ زیُر ترٛاوُن دالچیٖن ترٛاوٕنۍ رُہن ترٛاوُن وٲر ترٛاوٕنۍ پتہٕ گژھان چھِ اصل ٹماٹر ترٛاوٕنۍ ہاکھ ترٛاوٕنۍ مُجہِ ترٛاونہِ بیٚیہِ چھِ ہر کٲنٛسہِ دٲدِس گار دوا چلو دوستو وٕچھ تُہۍ ویٖڈیو کِلِپ أمۍ ووٚن پانے اتھ کیاہ کیاہ چھُ کرُن اتھ گژھِ مزٕ أسۍ کُنہِ ساتہٕ گاڈٕ چھِ انان پتہٕ چھِ رنان پتہٕ چھِ ونان ہے أمِس ہسا چھِنہٕ تۄہہِ منٛز گاڈٕ رننہِ کِہیٖنۍ پتہٕ چھِ لاگان شور کیاہ سا آز انے گاڈٕ مگر ہے أمِس ہسا چھِنہٕ تۄہہِ منٛز رننہِ کِہیٖنۍ دوستو امے موٗجوٗب پیوٚو مےٚ ویٖڈیو اپلوڈ کرُن اکہِ دوستو گاڈ چھِ 500 رۄپیہِ کِلوٗ اگر یہِ رنہُن پتہٕ گژھِ دوستو اتھ مزٕ تہِ گژھُن دوستو تُہنٛز کیاہ راے اتھ مُتعلِق کیاہ دوستو تۄہہِ چھُوا گاڈٕ تگان رننہِ تہِ ؤنۍ زیو کومینٹ سیکشن منٛز باقٕے دوستو دِیو اسہِ تہِ اِجازت یۄس اکھ لۄکٕٹ مۄکٕٹ اِمپارٹنٹ انفارمیشن چنل چھو نہٕ سبسکرایب کٔرمٕژ چنل کٔرزیو ضروٗر سبسکرایب دِیو اسہِ تہِ اِجازت یتھ چینلہِ پٮ۪ٹھ تۄہہِ ہر کانٛہہ اپڈیٹ کشمیٖرس رِلیٹڈ یِوان چھُو چنل تھٲیِو ضروٗر سبسکرایب کٔرِتھ دِیو اِجازت نیکسٹ ویٖڈیوس تانۍ اللہ حافظ